السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھُس کران تُہۍ ٲسِو سٲلِم صحت و سلامت۔ آز کرٕ بہٕ تۄہہِ سۭتۍ اکھ مضموٗن، اکھ شعر، یُس مےٚ بنوومُت چھُ، میون ہمسایہِ۔ یِتھ کٔنۍ أسۍ اُردو پٲٹھۍ چھِ بناوان میرا ہمسایہ، اتھ پٮ۪ٹھ چھِ أسۍ مضموٗن بناوان، یا اِنگلِش پٲٹھۍ چھِ أسۍ بناوان یِتھ کٔنۍ مضموٗن کہِ ماے نیبر۔ تہٕ یِتھَے کٔنۍ چھِ اَسہِ کٲشِر پٲٹھۍ بنوومُت یہِ مضموٗن، یُس چھُ میون ہمسایہِ۔ تہٕ اتھ پٮ۪ٹھ چھُ اَسہِ یہِ مضموٗن بنوومُت۔ تہٕ یہِ ویٖڈیو پرنہٕ برونٛٹھ چھُس بہٕ تۄہہِ گُزٲرِش کران، اگر تُہۍ وُنِس تام سٲنۍ چینل سبسکرایب چھَنہٕ کٔرمٕژ، تیٚلہِ کٔرِو سبسکرایب تہٕ بیٚیہِ کٔرِو ویٖڈیو پننٮ۪ن دوستن منٛز شیئر۔ تہٕ گۄڈٕ پرٕ بہٕ یہِ تہٕ پتہٕ سمجھو أسۍ یہِ۔ تہٕ وُنۍ پرو أسۍ یہِ۔ محمد ایوب چھُ میون ہمسایہِ۔ تِہُنٛد مکانہٕ چھُ بالکل سٲنِس مکانَس سۭتۍ۔ یہِ چھُ ڈاکٹر تہٕ چھُ پنٕنۍ کٲم اصل پٲٹھۍ انجام دِوان۔ اگر راتھ کیُتھ کانٛہہ گژھٮ۪س، تٔمِس تہِ چھُ کُنہِ شرارتہٕ روٚس علاج کران۔ یُس یہِ محمد ایوب چھُ، یہِ چھُ میون ہمسایہِ۔ تہٕ ییٚتنَس ہیٚکِو تُہۍ ناو لیکھِتھ پننہِ ہمسایہِ سُنٛد۔ تِہُنٛد مکانہٕ چھُ، یُس تِہُنٛد مکان چھُ، سُہ چھُ بالکل سٲنِس مکانَس سۭتۍ، یعنی لارِ لوٚر۔ یہِ چھُ ڈاکٹر، یُس یہِ محمد ایوب چھُ، یہِ کیٛاہ چھُ؟ یہِ چھُ ڈاکٹر۔ تہٕ ییٚتنَس ہیٚکِو تُہۍ تٔمۍ سُنٛد پروفیشن لیکھِتھ، یعنی پیشہٕ لیکھِتھ۔ یُس تٔمۍ سُنٛد پیشہٕ آسہِ، سُہ ہیٚکِو تُہۍ ییٚتنَس لیکھِتھ۔ تہٕ چھُ پنٕنۍ کٲم اصل پٲٹھۍ انجام دِوان، یعنی اصل پٲٹھۍ چھُ سُہ ڈاکٹری کران۔ تہٕ یِتھَے کٔنۍ پرو أسۍ برونٛٹھ، بیٚیہِ سمجھو أسۍ یہِ۔ اگر راتھ کیُتھ کانٛہہ گژھِ تٔمِس نِش، تٔمِس چھُ کُنہِ شرارتہٕ روٚس علاج کران، یعنی تٔمِس چھےٚ شرارت کھسان کِہیٖنۍ تہٕ تٔمِس چھُ سُہ علاج کران۔ یِتھَے کٔنۍ پرو برونٛٹھ تہٕ بیٚیہِ سمجھو أسۍ یہِ۔ یہِ چھُ میون اکھ رُت ہمسایہِ۔ أمۍ چھُنہٕ از تام کٲنٛسہِ زکھ واتنومُت۔ تہٕ یُس یہِ محمد ایوب چھُ، یہِ چھُ میون اکھ رُت ہمسایہِ، اکھ اصل ہمسایہِ۔ أمۍ چھُنہٕ از تام زانٛہہ تہِ کٲنٛسہِ زکھ واتنومُت، یعنی تکلیف واتنومُت۔ أمِس چھُ اسلٲمی ذہن تہٕ چھُ پانٛژھ وقت نماز مسجد منٛز پران۔ تہٕ أمۍ سُنٛد یُس ذہن چھُ، یہِ چھُ اسلٲمی ذہن، تہٕ بیٚیہِ چھُ یہِ پانٛژھ وقت نماز مسجد منٛز پران۔ ییٚتنَس دِمو بہٕ تۄہہِ اکھ ہوم ورک اکھ، مےٚ دِیِو اَمیُک جواب تُہۍ کومنٹ باکسَس منٛز۔ یِم أسۍ یِم پانٛژھ وقت نماز چھِ پران، عربی پٲٹھۍ یِم اَمِکۍ ناو چھِ، یِتھ کٔنۍ صُبحٕکۍ نماز چھِ أسۍ فجر وَنان، تہٕ یِم لیکھِو تُہۍ برابر پانٛژن نمازن ہٕنٛدۍ ناو، یہِ لیکھِو تُہۍ کومنٹ باکسَس منٛز۔ تہٕ یِتھَے کٔنۍ پَرو برونٛٹھ، یِتھَے کٔنۍ چھِ ییٚتنَس، یہِ چھُ ہمیشہِ غریٖبَن تہٕ محتاجَن مدد کران۔ تہٕ یہِ چھُ ہمیشہِ غریٖب یِم چھِ، یعنی یِم پور چھِ، بیٚیہِ محتاج چھِ، یعنی نیٖڈی پیٖپٕل چھِ، تِمَن چھِ یہِ مدد کران، یعنی ہیلپ کران۔ یِتھَے کٔنۍ پَرو أسۍ تہٕ بیٚیہِ سَمجھو أسۍ یہِ۔ یہِ چھُ سارنٕے ہمساین سۭتۍ رُت سلوٗک کران۔ تہٕ یہِ چھُ سارنٕے ہمساین سۭتۍ کیٛاہ کران؟ رُت سلوٗک کران، یعنی اصل سلوٗک کران۔ أمِس چھےٚ اکھ کوٗر تہٕ اکھ لڑکہٕ، یِم دُشوے کالجہِ پران چھِ۔ تہٕ أمِس چھِ اکھ کوٗر اکھ، یعنی اکھ ڈاٹر اکھ، بیٚیہِ چھُس اکھ لڑکہٕ اکھ، اکھ سن اکھ۔ تہٕ یِم دۄنوَے چھِ کتہِ پران؟ کالجس منٛز۔ یِتھَے کٔنۍ، یِم دُشوے بارٕنۍ چھِ سٮ۪ٹھاہ نیک تہٕ شریٖف۔ تہٕ یِم دُشوے بارٕنۍ چھِ، یِم محمد ایوب سٕنٛز کوٗر تہٕ بیٚیہِ نیٚچوٗ چھِ، یِم چھِ سٮ۪ٹھاہ نیک تہٕ بیٚیہِ چھِ یِم شریٖف۔ محمد ایوب چھُ پننہِ رٕتہِ ورتاو سۭتۍ سارنٕے ہمساین ٹوٹھ۔ تہٕ یُس یہِ محمد ایوب چھُ، یہِ چھُ پننہِ رُت ورتاو سۭتۍ، یعنی یہِ چھُ اصل پٲٹھۍ پیش یِوان پننٮ۪ن ہمساین سۭتۍ، تہٕ بیٚیہِ چھُ یہِ پننٮ۪ن ہمساین سٮ۪ٹھاہ ٹوٹھ، تہٕ یِم چھِ أمِس سۭتۍ محبت کران۔ تہٕ أتھی سۭتۍ مۄکلیو یہِ مضموٗن۔ اُمید چھِ کران تۄہہِ آسہِ ویٖڈیو پسنٛد آمُت۔ اگر تۄہہِ یہِ ویٖڈیو پسنٛد آو، تیٚلہِ کٔرِو ویٖڈیو لایک تہٕ بیٚیہِ کٔرِو پننٮ۪ن دوستن منٛز شیئر۔ تہٕ بیٚیہِ اگر تۄہہِ کانٛہہ تہِ کشمیٖری مضموٗن چھُ ضوٚرتھ، تیٚلہِ ؤنِو مےٚ تُہۍ کومنٹ باکسَس منٛز، تہٕ انشاءاللہ بناوٕ بہٕ نیکسٹ مضموٗن تٔتھی پٮ۪ٹھ۔ تہٕ بیٚیہِ اگر تُہۍ کشمیٖری کانٛہہ تہِ مضموٗن چھِو یژھان وٕچھُن، تہٕ تیٚلہِ چھِ مےٚ لِنک ترٛٲومٕژ ڈِسکرِپشن باکسَس منٛز، تُہۍ ہیٚکِو تَمہِ کہِ مدتہٕ سۭتۍ کانٛہہ تہِ کشمیٖری مضموٗن وٕچھِتھ۔ تہٕ انشاءاللہ سَمکھو نٔیِس ویٖڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔